Assalamu alaikum. Mən şifanəs nawaz Muzaffar Ahmad Dar bu şəxs məcridin imam. Yumo çə dayo garo qurmut haz nika 5 ya 5 avqust 2019 man Muhammad Ramzan Darın qurmut yəsin sport çə temis qurmut Muhammad Şabani ladka şuna Fayaz Ahmad Dar yuzdan LLB karan şurun çəmis. Demən çosmut ya şuday mi xandar suçun aş maharaza votmut yutan ki gel yani ki zan emis tan sat is gar de gay maharaz gay çə yumo dab suçor votmut. Kat ruvatlı çolsu suçun aş maharaz man ey کہنے اس اس گئے من سبن کمیٹی تے گھر تم اس لڑکم بوس مان خاطر تیار کہ پات مو لڑکن البتہ ایم موجب ان سے دباؤ سلام جل تم اس پورا دباؤ کرو اد اوس کیا چھ دبن اس برون پات لوگ تمو جھگڑا وگڑا اس گئے تھانس مو کور تھانس اج تمو کیا چھ دبن کر اس اصل تاون تمو دت یت کانفیڈنس اس دبو کیا چھ دبن یا سانو اس لڑکی جلدی گرفتار کرنا حالانکہ ونی ان لڑکی گرفتار کرنے کیا تم مو لاو گرفتار کرنا لڑکان گرفتار کر نشو یہ سان یمس پر کوس انصاف کرسن اج گو یمس باگا گسن باقی اسد مقصد گسن یمس بیچارہ اسد یگو تو وہ بیس گسن گسن کہ انصاف بیچن کہ ڈی سی سو بچ کرن گزار سو بس سلام محمد رمضان ڈار نازا محمد شاہبان ڈار کوڑ مانگے نشی بچی مینا شازیا تو اس کو رشتہ ٹھیک پوچھن اس چلان دل کو رشتہ ژور ؤری تہٕ اکھ رٮ۪تھ گوٚو اسہِ نِکاح پٔرمٕتِس وُنیُک تانۍ کوٚر اسہِ توٚتانۍ تاپ آز اوس اسہِ پنٛداہ شُراہ خانٛدر تٔمِس ناو لٔڑکس فیاض احمد تُہنٛدِس مٲلِس ناو محمد شابان ڈار آز اوس ڈیٹ أمِس بٹوار دۄہ شُرہٲیمہِ شامن 7 بجہِ سُہ نہ حظ آو نہٕ یور کینٛہہ اسہِ تھوٚو سٲلِم کینٛہہ رٔنِتھ یہِ چھُ یہِ کہِ سب پٮ۪ٹھ سٲلِم ییٚتٮ۪ن ماز واز سٲلِم کٔرٕن سبہِ رب پٔژھ تہِ اوس تٔمِس تہِ اوس گرِ تمہِ ساتہٕ ؤرِتھ دزان اسہِ تہِ اوس گرِ ؤرِتھ دزان بٔلکہِ اوس تٔمِس دۄن نیچن خانٛدر ییٚلہِ زن تتھ ؤرۍ تہِ تٔمۍ رب ترٲو تور تہِ گوٚو نہٕ مہراز کینٛہہ مگر سُہ چھُ تٔمِس بوے تِم ہیٚکن کینٛہہ نتہٕ کینٛہہ پانہٕ ؤنۍ کیاہ آسہِ کرُن کیاہ نہٕ آسہِ کرُن تِم ہیٚکن تتھ سۭتۍ بیٚیہِ کینٛہہ کٔرِتھ سر وۄنۍ چھُ آو نہٕ سُہ یور کینٛہہ مگر اسہِ گوٚژھ ییٚمِس بچس وۄنۍ انصاف. أسۍ حظ چھِ أمِس مٲنٛزراتھ تہِ حظ کٔر یِم اصل پٲٹھۍ. اَسہِ حظ چھِ صُبحس پرٛاران مہراز کر یی مہراز کر یی. أمۍ حظ چھُ روٚنمُت کوٚرمُت اَصٕل پٲٹھۍ سٲلِم کینٛہہ دیُت أمۍ ییٚتٮ۪تھ سال تہِ حظ دیُت اَسہِ. شام ووت وقت أسۍ چھِ مہرازس پرٛاران. مہرازس چھُ ناو فیاض احمد ڈار سُہ حظ چھُ محمد شابان ڈار سُنٛد لٔڑکہٕ. أسۍ حظ چھِ پرٛاران اَسہِ چھِ تمام کینٛہہ تُہۍ وٕچھِو پانہٕ تہِ سٲلِم کینٛہہ کوٚرمُت. أسۍ حظ چھِ پرٛاران مہراز مہراز نہ حظ آو نہٕ یور اَسہِ نِش کِہیٖنۍ. اَسہِ چھِ تُہنٛدِ خٲطرٕ تمام کینٛہہ اَسہِ چھِ گٲڑۍ تُہنٛدِ خٲطرٕ أنمٕژ اَسہِ چھِ چین تہِ سٲلِم کینٛہہ. أسۍ چھِ پرٛاران مہرازا مہراز ناو اَسہِ نِش سُہ نہ حظ آو اَسہِ نِش کِہیٖنۍ. ٹھیٖک جان دِتھ ییٚمِس بٔچی یِتھ کٔنۍ مِلہِ اَمیُک اِنصاف. أمۍ حظ کوٚر اَسہِ تہِ آز پگہہ گژھِ بیٚیِس سۭتۍ تہِ مگر اَسہِ چھِ غرض أمِس چھِ 7 بجے چھِ أمِس محمد رمضان ڈارَس چھِ 7 بجے بَچہِ چھِنہٕ أمِس کٕہٕنۍ. أمِس چھِ یہِ چھِ پانہٕ نَرِ موٚزوٗر. وۄنۍ گوٚژھ أمِس مِلُن أمِس بٔچی اِنصاف. نِکاح حظ گٔے 4 ؤری برونٛٹھ 4 ؤری اکھ رٮ۪تھ حظ گوٚو 5 اگست چھِ 2019 منٛز نِکاح. تَنہٕ پٮ۪ٹھ ہسا تھٲے اَسہِ پرٛارناوُن پرٛارناوُن آز حظ کوٚر أمۍ یہِ واقعہٕ اَسہِ. أسۍ حظ گٔے تِمن تِمن چھِ اَسہِ تِمن ووٚن اَسہِ یَتھ پٮ۪ٹھ اَسہِ دوٚپُس اگر تۄہہِ کٲشِر پٲٹھۍ یہِ نِکاح تہِ اوسوٕ تسلیٖم تہِ اوسوٕ دیُتمُت اَسہِ تہٕ تۄہہِ کَتہِ تھوٚو لٔڑکہٕ. تِمن نہ سا تورٕ مَرِ کینٛہہ تِمن چھُ لٔڑکہٕ ژوٚلمُت. لٔڑکہٕ چھِنہٕ تِمن چھِ لٔڑکہٕ مانان کینٛہہ. سُہ چھُ وَنان لٔڑکہٕ اَسہِ حظ اوٚن لٔڑکہٕ مےٚ حظ اوٚن بُلٲیِتھ پانہٕ لٔڑکہٕ. مےٚ حظ ووٚن لٔڑکَس ژٕ وَن تہٕ مےٚ اکھ چیٖز اگر ژٕ ژوٚلُکھ ژٕ کیازِ ژوٚلُکھ یا اگر ژٕ کُنہِ جایہِ اوسُکھ ژٕ مہراز آسُن ژٕ تِہِنٛدۍ سون یہِ کیازِ آو نہٕ ژٕ مہراز. تٔمۍ حظ ووٚن مےٚ تورٕ دوٚپُن بہٕ اوسُس یوٗنیورسٹی یوٚت حظ اِسلام آباد گوٚمُت. اِسلام آباد پٮ۪ٹھ ہسا کوٚر مےٚ یوٗنیورسٹی والے تِم ہسا بُلووُس بہٕ یوٚت حظ درگاہ حضرت بل یوٗنیورسٹی تہٕ تورٕ ہسا لوٚگ مےٚ ٹایم. مےٚ نسا نہ اوس مےٚ موبایل سۭتۍ نہ اوس مےٚ گٲڑۍ سۭتۍ مےٚ لوٚگ ٹایم. مےٚ حظ ووٚن تٔمِس واپَس اگر ژےٚ ٹایم تہِ لوٚگُے چون مول یی ہاو اَسہِ نِش سُہ وَنہِ ہاو اَسہِ مےٚ ہسا چھُ بَچہٕ اور یہِ حظ چھُ وٕنکیٚس یِمن بہانہٕ اکھ سُہ بَچہٕ ہاو اَسہِ نِش تُہُنٛد مول یی ہاو اَسہِ نِش سُہ وَنہِ ہاو اَسہِ تَتھ گٲنٛٹہٕ اکھ پرٛٲڑِو 2 گٲنٛٹہٕ پرٛٲڑِو اَسہِ چھُ بَچہٕ دوٗر أسۍ یِمو. مگر بَچہٕ تہِ نہ حظ آو نہٕ کِہیٖنۍ ناو تِمو منٛز کانٛہہ اَسہِ وَننہِ. یِم حظ کوٚر اَسہِ اکھ مَزاق. سُہ حظ اوس گَرے یِمن راتھ چھِ 2 بجے اوسمُت سُہ ژوٚلمُت. یِمن چھُ سُہ اَمہِ برونٛٹھ تہِ ماننٕے اوسمُت. مگر یُس حظ اوٚن یہِ مول چھُ أمۍ کوٚر اَسہِ سۭتۍ مَزاق. اگر أمِس یہِ بَچہٕ اوس نہٕ مانان کِہیٖنۍ أمِس پَزِ ہا نہ وَنُن أمِس کورِ مٲلِس پَے مےٚ نہ چھُ یہِ بَچہٕ مانان کِہیٖنۍ بہٕ نہ کَرٕ نہٕ اَتہِ. أمِس اوس أمِس مَزاق کَرُن کیازِ أمِس اوس نہٕ کٕہٕنۍ سۭتۍ یہِ چھُ کُنُے. أمِس حظ چھِنہٕ وٲرِس تہِ باقٕے ییٚتہِ کِہیٖنۍ. أمِس چھِ کٕہٕنۍ تہِ وٲرِس. مگر وٕنکیٚس چھُس وٲرِس تہِ بہٕ. بہٕ چھُس وٕنکیٚس یہِ مُطالبہٕ کَران أمِس کورِ تہِ گوٚژھ اِنصاف سَپدُن. أمِس کورِ گوٚژھ اِنصاف سَپدُن. بہٕ چھُس کَران تۄہہِ تہِ تُہٕنٛدِ وُساتَس چھُس کَران گُزٲرِش اَمکِس محکمَس اَتھ سۭتۍ کُس. بہٕ چھُس پُلیٖسَس کَران أمِس گُزٲرِش پُلیٖس اَنہِ وۄنۍ فوٗری طور کَوَر کٔرِتھ تہٕ یہِ وَنہِ أمِس أمۍ سُنٛد اِنصاف کیٛاہ گژھِ أمِس بٔچِس سۭتۍ کیٛاہ اِنصاف گژھِ. أسۍ چھِ تُہُنٛد شُکُر گُزار.